أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا ونبينا وحبيبنا مولانا محمدا عبده ورسوله صلى الله وبارك وسلم تسليما كثيرا كثيرا اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد وقال الله سبحانه وتعالى أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم إنا أنزلناه في ليلة القدر وما أدراك ما ليلة القدر ليلة القدر خير من ألف شهر وقال النبي عليه الصلاة والسلام من قام ليلة القدر إيمانا واحتسابا غفر له ما تقدمت من ذنبه أو كما قال رسول الله صلى الله تعالى عليه وسلم میرے محترم بزرگوں دوستو عزیزو تمام تر تعریف تمام تر حمد و ثنا تمام تر پیکی تمام تر تھزر تو بجر از ازل تا ابد امی خقدار چھ تنہ تنہا حضرت اللہ جل جلالہ و من والو ارحم الراحمین خدا اکرم الاکرمین خدا رؤوف الرحیم خدا یم اللہ تعالیٰ اہ پنہ قدرت کاملہ ست پنہ فضل و کرم ست ایمان دولت دت اور چونکہ ات ایمانس کرن قدری ات ایمانس لارے داغ ات ایمانس لڑ چھوک اے ایمان گو گند اے ایمان گو ناپاک ات لوگ زنگ اور کچا کرم تو احسان فرماوان چھ حضرت رسول اکرم جدو ایمان کم صاحب صبح وات پنس ایمان سو کن سا داغ لگان ات چھوک کڑان حضرت چھوک کت حس پٹ کڑوس اور مو کثرت سان ازو پڑان لا الہ چونکہ بنیاد یہ ایمان یہ بنیاد گناہ تہ گئی چھوک نہ ناپکی تہ لج گندگی تہ لج زنگ تہ لوگ اور کریم خدا کیوں یہ دور کرنے خاطر کوڑن تمیک اسباب تہ سوزن اس سبحان تیری قدرت کیا رب العالمین کرم وول خدا اور فرماون یا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون بھائی مانو منا کن خدا رشن تہ پہ کان زیادتی تہ پہ کان ظلم نندر پہ تل تو سل تل نعمتو نش کرمو کشن تھی محروم کن وقت خاطر مہربانی لگے میں تھی پابندی نہ اس تھی سختی کرنی مے کیا اس کرن تو یار اس کہن رتن چھو نا زنگ لوگمت مل لوگمت ناپوئی کی لج میں تھا دلس یہ دل چھ میں چون یت ماہ رمضانس مانچ لعلکم تتقون اس میں دل چون مانچ یہ رت چھ میں امی ماجنہ خاطر ووت
دنیک آبا کرنے بدنس بدنس صاف تو بدنس پاک مگر دلس نا وات کہین ات کس کر اگر کارڈیال جی بوڑ تھوت تہ آسی تو نا کری نا دلس کہین مجھے پتہ یہ کت پہ چل ات کت پہ نیر یہ چھوک یہ کت پہ گھ پاک یہ کت پہ گھ صاف تمہیں درا سوزم یہ ماہ رمضان دم کشان امی غرض خاطر مینا اس نا خدا رشن زیادتی سے سی کریں لعلکم تتقون بکڑھا ات چھوک یل مے ات چھوک کوڑ پت تراہ بہ ات پن معرفت نور کیا تراوس ام چیز چیز اکوٹ اخ قرآن تہ بیش رمضان تہ قرآن گو رمضانس مز ماہ رمضان نئی کشت ون قرآن آو رمضانس مز توے کوڑ اکسی حدیثس مز حضرت رسول اکرم صلی اللہ علیہ وسلم کہ رمضان تہ کر شفات تو قرآن تہ کر شفات رمضان کمی خاطر رمضان امی خاطر کہ چانس تو مینس ات مکرس دلس گوش چھوک نیر قرآن کمی خاطر تاکہ چھ گوسی مل اللہ تعالیٰ ترائی ات مزن پن معرفت نور الف لام میم ذالک الکتاب لا ریب فیہ یت من شک اللہ تعالیٰ گوڑ شکی ثنا کڑت گوڑ کر سوری قرآن پت ون لاسٹس پیٹھے آئے لارے بفی یوت قرآن مجید شہ ساس شہ ہت تو شُہٹ آئے ون مئی تو تمہیں پتہ نا پت ون پوتس سوری پت ون پوتس فرمایا اللہ تعالیٰ لارے بفی ات مزنا شک نہ دون خبر یہ دوران بوزان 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 شہ ہت تو شُہٹ آئے شہ ساس شہ ہت تو شُہٹ آئے بوزت خبر گھس ما کن سات بوزان بوزان شک لہٰذا ثن بمس گڈنتھی شک کڑت لارے بفی فرمون توے گڈنت لارے بھائی گوڑ سن شک کڑت لارے بفی خدن یہ قرآن مجید ہدایت نور یہ کہند خاطر کہند خاطر لل متقین عامس من ہدایت امی قرآن مجید کا یہ معجز یہ اعجاز یہ دی بہی کثیرن و یہ دلو بہی کثیرا یہ وارین ہدایت تہ کران تو وارین گمراہ تہ کران ون دی چی قرآن مجید ہدایت اور کت دی خدن للمتقین دی تمس ہدایت اس پاک آس یا اللہ پاک کرنے خاطر کیا دلس پہ اللہ تعالیٰ فرما قرآن پاکس مزن تمو سوال کری قرآن کمی حض اون کمی خاطر اون اللہ تعالیٰ فرما قرآن مفہوم تمیک یہ اون حضرت جبریل امینن علی قلبک حضرت رسول اکرم سندس دل مبارکس پہ کت پہ لہذا یہ قرآن نورا گھی چی لہذا تمہیں خطر شرط تت کون امہ خطر دل پاک کر اللہ پاک کت پہ گھ دن آپ ہکن نور وات تی تو پاک کپ گھ بدن ہکہ پاک گھت مگر کس نا اندر ہکہ نی دلس مز کت پہ گھ پاکی اللہ تعالیٰ فرمان یا الذین آمنوا کتب علیکم صیام کما کتب علی الذین من قبلکم لعلکم تتقون ماہ رمضان اون میں امہ خطر امہ خطر نیری چا دلس چھوک یل دلس چھوک نیری اور پتہ گھی خدا سند معرفت قرآن مجید نور گھی دلس مز داخل چھوک کم سے کڑ مانجن کم سے بڑبا ون ماہ رمضان سے مانجن اور نور پیس قرآن نور پیس قرآن امس قرآن نور آو قرآن گاش آو تمس آو سورے ات حق کیا نا حق کیا ظلم کیا زیادتی کیا ثور کیا دھوکہ کیا اپز کیا یتیمن ہند مال کھن کیا تمس تی فکر یلس اندر گاش آمس ان گٹ مین پہ تمس کیا یہ ات دلیل کیا سہ ہے منڈی ہندس مالس تھپ دت ونان یہ ٹھیک رشوت رٹت تنان یہ ٹھیک عید آس تو کیا ونان چیزن خالی باو یہ دپان یہ ٹھیک کیا امس بچارس گاش امس گاش آس امس پتہ دند خلال کیا گو تو سژن کیا گئی امس پتہ رز کیا گئی تو سرف کیا گو گاشی چھس توے امس مطلب بتھ پانے ٹوپ لگان یہ مرد وز پہ ٹھٹ ٹھٹ کر تو بزرگو دوستو اللہ تعالیٰ سوز امی خاطر یہ ماہ رمضان ٹھے گھس یا دلس نیرن چھوک یہ دل گھس چون گھن پاک تا
توے فرماوان چھ حضرت رسول اکرم صلی اللہ علیہ وسلم زچیج بڑ ضرورت تم سی اللہ تعالی کریون رضی ماہ رمضان سندر اس حضرت سلمان فارسی رضی اللہ تعالی عنہ یا حدیث اس روایت چھ کران کنتری می شعبان استمو فرمو حضور صلی اللہ علیہ وسلم زچیج چھ بڑ ضرورت تم سی چھ خدا کرن رضی اگو لا الہ الا اللہ بیگو پنن گنہن پر مغفرت پنن گنہن پر ندم گچھ تمس مغفرت مگ تمس دپن بس تمیک معنی کیا چھ من معنی امیک معنی چھ یہ کہ یا اللہ چھ بوڑ کان چھین چبوڑ اور میبوڑ گناہگار کان چھین چبوڑ کریم خدا اور میہوت کشنا بوڑ گناہگار یا اللہ تچک بچس وحدہ تچک وحدہ لا شریک بچس امیش گواہی دیوان پنن گنن پچس توبہ کرت مغفرت منگان مدب اسا چلو وانچ گوئی چون چکوڑو تجدید ایمان جدیدو ایمان کم کرو تجدید ایمان است گنا اسی تات کرمے مغفرت ومن تم گسی کیا حضور فرمو نا ونا چھ چ بڑ دون چیزن ہن ضرورت اگ گسک سے جہنم کے عذاب نش بچن اور جنت اس مس گسک سے گچ اسی چ ضرورت قرآن فرماوان یس پگا ومن زوجا ان النار وادخل الجنه فقد فاز وما الحیات الدنیا الا متاع الغرور یس پگا جہنم کے نار نشا بچاو نے جنت اسا تراونا اللہ تعالی عرش پر تا سرستا کرا کام اعلان ایگو کامیاب ملک مال گئی نہ کامیابی عہد ڈگری تخت تاج گئی نہ کامیابی دولت تو ثروت گئی نہ کامیابی کامیابی گئی سو یمس پگہ جہنم نشان آو بچاو نے جنت ساو تراو نش اللہ تعالیٰ یہ کامیابی بیان فرماوان یمس رب العالمین سندس زمانہ نظر مبارکن مس گزرا ہوا زمانہ اللہ کے سامنے موجودہ زمانہ اللہ کے سامنے آنے والا لا محدود اللہ کے سامنے یہ سر رب کران اعلان کامیابی سہ کوتا چھ تنگ سہ کوتا چھ زمانہ پتہ گزرومت زمانہ یہ چھ نچ نشن یہ وہ لا محدود زمانہ چھن پتہ سہ کوتا آش رہا سا یہ موجود زمانہ چھ ات پہ سوچا اچھا ہم کیا کور ہم کیا کور بخر سوچا کامیابی ہز وقت اللہ تعالیٰ فرما بڑس دھوکس من گئی میان انسان مجھ لا محدود علم مجھ لا محدود قدرت بہ تمی اعتبار چھ ونان ومن زوجیا ان النار وادخل الجنہ فقد فاز اس پگہ جہنم کے عذاب نشا بچاو نہ جنت ساو تراون یہ گو کامیاب اچھا سنا حضرت مولانا عمر صاحب رحمۃ اللہ پالن پوری فرمان بہت سن کران تم مانے کا دس پیار سے مردس بت پیار مردس پانے تیری فکر یہ سا پوز کن یہ سا پوز توے تھے یم بزرگانی دینو سانو اسلافو یم چنوے چیز ہے شامس منگان لا الہ الا اللہ ونستغفر بزرگو دوست پتم گر ون جمعہ مکلے سکو کرو نی ٹھیل بھر بھر تم نی بہری بھر بھر وی فقیرن چھوکھ آم آز تالی نیرک پتہ کیا بنی مت کر تو دنیا ذہنس مز ان مت ان دنیا بہت تیت پتھر پیومت سو حاجت مند سو مصیبت زدہ مینو چی اور امہ دہ پتہ میلم نا کہین جمعہ نکو کرو نیو آج سی زیادہ آج زیادہ یور آمت حالانکہ چھٹی کیا آمت رتس گوس کر گدن ہنا کر تماشا کر وہ آج پیمت چھس یاد دپان نہ وہ چھس پتم جمعہ وہ کروس تی تو زار پار خبر دیم آز کی چون یون کر ضائع مگر توجہ تو برابر تمس کن کیا فرماون یہ نماز کے مائکہ والے ورنہ مائک کرن ٹھیک ٹھس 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 رہار سی گھر مائک ٹھیک تک پہ پلاس پیشکش لگا ٹیسٹر لگا ٹھس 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 رازنے سی گھر مائک ٹھیک اللہ تعالیٰ دس نا عقل بیٹھو تو بہت عرض کر بزرگ پتمہ گھر
Trajuma? Rahmetuk cumati mokulio. Magfirtuk cumati? Oca azeti aznadi. O zorurat çe temsi ya asayman. Farmama ya tu ummat osa tratab kıkı tabkı. Aksus tabkı yus neko karnın tabkı. Şu veliyen yun tabkı. Ve aksus tabkı yem nikiti kayır, gonahti kayır. Bak tap kuchu yem gononimas men per drovdut yus neko kar temsin hatra banon Allah taala thon temsin hatra yirat mar mana ye rahmati rahmat awwaluhu rahma yemis gonach ed sawab chis ed niki chis ed gonach chis ed tendi hatra banon magfirat gasa suman gonon temsin beard che par ishi patim chok yemis kechat banan gonuhi ed gonach nama ya amalas Allah Teala emis te farman Allah taknatu min rahmetillah. Sikaje bam bjo. Ata chise gona. Ata koi kafas barabar ist nahi gona. Ata asman ken kinaran tan ist nahi gona. Ata tar kan indi grind ist nahi gona. Ata bashus arham rahimi. Ata me tavai do mai me tavai akhri dado thaimi chai ki. Mesela batay gönlük yer vuhan duman karakçı gindir hana. Seyyini hasi. Onu oy poruz alçıyım on cuma patışıyını mı kan cuma haber neyi veriyor? Aska na aska. Usuzmayı cuma akhiri cuma itoğma iti toğma akhiri cuma tol vidatı toğma çay çayınca iti ismaz. Tab yani gönlük karakçı kota açık bir toğ. Şebi kadir de toğum çayınca iti ismaz. Laylatı caizatı toğum çayınca iti ismaz. Ta miyavot keşet vanan yanayi mahirem zan ha tanaj mi arşı rahman trovmut. Hatta bacı çanji moket arşı asamani kiz dünya hasper vatmut. Hatta cima arşı tolan valiyo malko debiyom işki akar iş roz bu bekar menü mokna tuy nidi davan davan işo rozlar karan iftiharız dua amziniz dua hasper kayı utu yıkı. Bıra çüzde heribiyet. Başay alav alav divan alamin mustagfirin fagfirullah çaka magfirat çandan ola çaka gönön magfirat çandan ola çaka pani zindagi badlavan ola çaka musibata sop mut mutmuchan jitan me alo pakaran musibat tala azad çaka bemaryo kashadwana bemaryo me sokt no mutchukayit Ta bu kendis ketenem ağlav ya açı cüm ya açı yemin vahiy Ramzan'ı kakhiri cüma. Başarı asmanı dünyası böyle ağmur. Abaran ney veri kaca azıktı kiyas. Yılna azdi bani patkaru bani. Ta bavo süper piyaran çıya akor liyet. Ya Allah boz da bana bakan bir bıçayım ay. Meçhu bıçısı lüt gomut. Boz da bana abar dakma cahım. Boz babar dakma diyorum, takmazsınım, kırdırmazsınım. Demiş hunsin person, yus hun, ekiz got açılayız kanyi. Beyiz darvazas got dandı das, beyiz darvazas lat, lat, beyiz darvazas şanı patay otan zahmi koruk yu hun. İtis kalas yu hun, doğa pakan pakan pakan, dokun kihin çumuna andan. Ki o dokun yu hun, dokun yetkaz delila, dokun yaşas akır cuma. Yaşas, yaşas hakkır cuma kansır ortak ne demiş et kya delil. Nasıl çadır ki Rahman vatsa asamın dünyası beden empatüs tamam panjan gunagar bandan karın vakfirat. Emsini huun sizi poçuz ba amut. Ve şu sariye dakı ciddi mi? Ve ya darvazas goğum tatılı yem dakı. Ya darvazas goğum tatılı yem kaynı. Tatı çekeyim kendi, tatı koruyam dandı sıcı moros. Ya Allah boşun zakhmi pan hatıvam guam nazirete leçi turi center mişici mazın. Allah Teala vatut magfiret karnı kıtır vanyasayı beyti. Ya Allah besey zarı parı karan. Atı deri çi zarı parı karan. Öş legini kuni cahiy. Öş retini kış. Aşı temiz huynsız boş gömüz. Müşük hevan hevan vodun var darbar ısmaz. Az say zarı par karan az kar beden gönen mak. Az kar beden gönen. Az kar beden gönen mak. Sönüs ayal asmak firat. Avladan mak firat. Mühel ismacı mak firat. Uğur umat asmak firat.
ناز کرک اذکر کر یل ناز کرک یہ بس یا اللہ فرما حضرت نقش بند بخاری رحمت اللہ علیہ کیما چھ امر سچ ہا نا اگر چھ اس تا چیز تہ مومت زاجی چن کھلی ناجی تم پکل سامان سچ تنا بند ٹھانڈ تہ تم فرما حضرت نقش بند ازن واز ہا زار پر آز پڑھن اوش تراؤن تمس برونٹھ اگر تمس برونٹھ کنی ودت یل نا ودناوی نے کنس افسرس برونٹھ یل نا ودناوی نے کنس دار دبی گس میاٹ تم آز بوڑ عزت بوڑ فت نسرا بوڑ مغفرت بوڑ رحمت بوڑ آزادی نخش بندی فو نخش بندی بخاری فرم گر تاج خود نقش کنم برنا آنے یا اللہ اخر جمعک آواز گئیم کنن اخر جمعک گبرن دوم من دوم اولاد نکی بھئی موتان کر او رہی تمو دو ماں جاتا ہے بابس کیا دینی نیچنا اس کتھی کرا اندر کہو ماں کر جوس ہم ساتھ چکوڑے گا سن بجس پاپ شوس اگر آتے جترس آز کیا دے تیل چاہشی عید اتا پترو اگر لے تیم جترس دے کا تاورس لگا ہوش ان دے پاک آنو سوچ کیا شو تو انمون یا اللہ خبر یہ چھے سوری تو آت کیا شو مون ورنی سیاہ نام ہے آمار گر تاکی خود نخش کنم برنا آنے آندا آنی بہم سگے پیش سگے نادانی یا اللہ سری ونی یا اللہ شاہ نقش بندی بخاری فرما رہا اگر بہ پنج عمل لکھ سوچ ہے تو زنس میانے ونسس اگر بہ پنج عمل لکھ سوچ پترا تمس ہونس یس بچھوت آسی بے آسی بے عقل اکھ بے عقل بیشی بچھوت اکر پٹ نی ات کھت تر تر ما دیس آسگ گرہاس باشد دخانے از آر بر نان دہن دندانے اگر ہمس ہونس بٹ پاون فکر تاری اچھا حضرت سچ چھ حضرت نقش بند بخاری سند اعمال لکھت فرماوا یتھ یہ بوز ات من لکھت فلن سند اعمال لٹ دن مگر یہ ژوٹ یہ کس چھت میں کا معاملہ چھت میں یا اللہ بٹ پاون دوس یا اللہ وہ دب کہاں آمد سی وہ تو کھین سلی اللہ ستھ چلی کتھی مب تیوت کت بنا یہ بہ خلی دب کی نت کی گھس بادشاہ تن اس خوش گھس چار چیز آ وردم شاہ در گنجے تنی خلی چھت مگر اتم گنڈ کھم ولت اونمت دپ اگر لکن نظر پی تم کرم کن کن تھک تھک عشقس لدا یہ حاصل کورمت اللہ مے چور چیز انم ست کس چیز بڑ پہ کس چیز تم چور چیز تم انمت امن چان خزان مجھ حالانکہ کھانا خزان چان چان خزان مجھ پریت اک خزان مگر تم چور چیز چین خدا صب ست رب العالمین ست چار چیز آ وردم شاہ آکے در گنجے تنیس کیا کیا نیستیو حاجتو رو گنا آور دم نیستی
بڑِ پہمان بہٕ چھُسٕے نہٕ کانٛہہ مےٚ چھَنہٕ کانٛہہ حیثیتٕے نیستی بیٚیہِ کَم حاجت چھِم دُنہیٖکۍ حاجت گَرِکۍ حاجت دُکانٕکۍ حاجت بٮ۪مارِ ہِنٛدۍ حاجت قرضٕکۍ حاجت موتٕکۍ حاجت قبرِ ہُنٛد حاجت پُلِس راتَس چھُم پَکُن سُہ تہِ چھُم اَکھ حاجتا چھا مےٚ بہٕ چھُس حاجتو سۭتۍ بٔرِتھ نیٖستِیو حاجتو عُذُر بہٕ کۭتیٛاہ عُذُر وَنے ژےٚ چھے سٲرٕے پَتہ مےٚ اگر مٔشِتھ گژھِ مگر ژےٚ چھی نیٖستِیو حاجتو عُذُرو گۄناہ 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 بہٕ چھُس اعتِراف کَران مےٚ چھَس گۄناہ مےٚ چھِ گۄناہَن پھٕٹِس سۭتۍ مےٚ ژھے برونٛٹھ کَنہِ ترٛٲیِتھ مَلک چھُس دَپان مَلکو مَلکو یہِ رٔٹِو یُکنُے پَہَن کیٛاہ چھُنَم اوٚنمُت یا اللہ گَنٛڈٕ مٔژراووس ہا نا گَنٛڈٕ ما مٔژرٲیوس اَتھ ہا وٲتِس سٲرسٕے مُلکَس گانٛدِ وَمات تھٲیوٕ تاہ مےٚ حظ چھِ پَتہ اَتہِ کیٛاہ چھُ اَتھ حظ زانہِ ژےٚ چھو تۄہہِ چھو نہٕ پَتہٕے مےٚ چھُنہ علم کرٛہنِس شَبَس منٛز کرٛہنہِ کَنہِ تَل کرٛہنہِ ریٚیہِ ہُنٛد پَکنُک ٹِک ٹِک تہِ چھُس بوزان عرشَس پٮ۪ٹھ یۄس تہٕ پَکنہٕ سۭتۍ تٔمِس رِکھ چھِ بَنان زٔمیٖنَس سۄ رِکھ تہِ چھُس وٕچھان مےٚ حظ چھِ پَتہ اَتھ منٛز کیٛاہ چھُ تھٲیِو تام یوکُن اَتھ ما کٔرِوُس کیٚنٛہہ نیٖستِیو حاجتو عُذُرو گۄناہ آوردَم رُک وۄنۍ کیٛاہ گژھی تیٚلہِ روٚٹ مےٚ یہِ یا اللہ وۄنۍ دِہَم یہِ اگر ژٕ واپَس دِہَم ژٕ چھُکھ حق تھاوان مگر بہٕ ما چھُس سُہ تٲجِر ییٚمۍ یورٕ مال اوٚن تہٕ تورٕ دِوس واپَس تَتھ مالَس اِوزٕ ماوٕز بہٕ چھُس نہٕ آمُت ہیٚنہِ کٕنہِ بہٕ چھُس آمُت بیٚچھنہِ حظ بہٕ چھُس آمُت حظ آز چھُ دُنہیٖکۍ فقیٖر دروازَن گژھان کٲنٛسہِ فقیٖرَن کوٚڑ نہٕ کانٛہہ خۄش کیٚنٛہہ نَتہٕ کیٚنٛہہ دیُتنَس ٲے پادشاہَن ہِنٛدِ پادشاہ مےٚ چھِ یِم ژور چیٖز أنۍ مٕتۍ مےٚ چھِ یِم وۄنۍ دَپو مانہٕ وۄنۍ گژھی کیٛاہ چشمِرا مات برکُشا مو یے صفی ڈیٖمَن مُبیٖن یا اللہ آز کَر اَسہِ چھِ سارنٕے رحمتٕچ اَکھ نظر یِم رحمتَس وۄمِد وار کٔرِتھکھ یا اللہ آز کَر تہٕ اَسہِ تَتھ سٲرسٕے وۄمِد بٔڑِس مغفِرتَس وۄمِد بجازٲتی وۄمِد چشمہِ رحمت برکُشا مو یے صفی ڈیٖمَن مُبیٖن زان کہِ آز شرٕ مَندگی رو یہِ سیا آوَر دَم یا اللہ وَنہو سبہٕ یُس یَتھ بٕتھِس لیُکھ چھُم گوٚمُت اَتھ کَر تام پنٛنہِ معرِفتُک نوٗر ہتا صٲبَس یہِ دِ یہِ کٔرِو یِمن دِ یِمن کٔرۍزیو یِم چھِ حافِظ جی اِمام صٲب کٔرِو جلدی مہٕ کٔرِو یِم توبہٕ کَرٕ دَم توبہٕ کَرٕ دَم رحم کُن رحمات نُما یا اللہ بہٕ چھے توبہٕ کَران بہٕ چھے کَران عفو وعفو عنا واغفر لنا وارحمنا انت مولانا یا اللہ عفو عفو عائشہ صدیقہ فرمان رضی اللہ تعالیٰ عنہا یا رسول اللہ مےٚ دوٚپمو یہِ مول تہٕ موج اگر شبِ قدر آسہِ مےٚ چھِنہٕ حظ تُہنٛدِ اُمَتٕچ پَتہ تِم آسَن خافی گَرٕ تِم کَتہِ منٛگنے تیٖتۍ دُعا تِمَن کَتہِ آسہِ تیٖژ توژھ وۄنۍ اگر حظ شبِ قدر بہٕ لَبہٕ تیٚلہِ کیٛاہ کَرٕ بہٕ مدیٖنہِ کہِ تاج دار رسول صٲب فرمو عایشا ژٕ ٲسۍ پَران اللہم اِنَّکَ عَفُوٌّ تُحِبُّ الْعَافِيَ یا اللہ ژٕ چھُکھ عفو عفو چھُے ٹوٹھ عفو چھُکھ پانہٕ تہٕ عفو چھُے ٹوٹھ
اَدٕ گژھن آسان یِمن تہِ افوٗ کَرکھ، تِم چھِ وٕنکیٚنَس آز آمٕتۍ، مَتہٕ وٕچھ تہٕ سانٮ۪ن اَندروٗنَس کُن، نَتہٕ وٕچھ تہٕ سٲنِس میٲنِس روسیا بٕتھِس کُن، ژٕ چھُکھ افوٗ، افوٗ چھی ٹوٹھ، دُعا چھی درٛامُت آز زبانہِ حضرت رسول اکرم، مےٚ تگیا منٛگُن نہ تا منٛگیا تگیا منٛگُن، یا اللہ زارٕ پار چھی کران یہِ تِہنٛدِ نبن لبایہِ مُبارکو منٛز یہِ دُعا زبانہِ مُبارکو منٛز درٛامُت یِہوے اوٚنُے برونٛٹھ کُن، آز چھِ یہِ کران زارٕ پار، آز کر اَسہِ یہِ دُعا قبوٗل، سٲنِس عیالَس قبوٗل، آز کر بوٚڑ افوٗ، آز کر بوٚڑ افوٗ، آز کر بوٚڑ افوٗ. اڑاک پٮ۪ٹھ درٛاے جمع بوزان چھِ، اَمہِ سۭتۍ چھِ گژھان ایٖمانَس نہ ہُریر پَہنَتھ، وۄنۍ چھُیی نہٕ کانٛہہ، وۄنۍ چھِ أسی فقیٖر آمٕتۍ یَتھ پٔتمِس جُمعہَس، یہِ گوٚو گَرم نیوٗت، تِم چھِ گَرِ بِہِتھ، تِم چھِ عیٖز ہُنٛد سَنٛز کَران، دوٚپُس یا اللہ وۄنۍ یہِ گوٚو گَرم نیوٗت، تِم چھِ وۄنۍ سَنٛز کَران، تِم آرام کَران، سٲری کَران بازرَن منٛز دَوٕ دَوٕ، أسۍ چھِ کَران ژھٮ۪پہٕ ژھٮ۪پہٕ، أسۍ ترٛوو بَچہِ لۄکٕٹۍ بَچہِ تہِ تٔتی، بٮ۪مار مول موج تہِ ترٛوو تٔتی، أسۍ آے دوران دوران گۄڈٕ چٲنِس دَربارَس منٛز، اللہ اگر ییٚتہِ دَکہٕ لَگہِ یَتھ ماہ، یَتھ ماہِ رمضان کِس ٲخری جُمعہَس منٛز، ژٕ یِوان تہٕ پَتہٕ کُس دِی أسۍ، اَسہِ کُس چھِ ژےٚ وَرٲے، أسۍ کٔمِس منٛگوے ژےٚ وَرٲے، اَسہِ کُس دِی ژےٚ وَرٲے، اَگر بہٕ تہِ رمضان یا نہ یی. عراق پٮ۪ٹھ درٛاے جماعت حجَس، بوٗزمُت چھُ اَتہِ منٛز اوس 70 بُڑٕ اکھ، تِمن دۄہَن ٲسۍ گژھان پایدٕلۍ ؤری واد اوس لگان، بَڑٕ صاف پاک ٲسۍ گژھان، اَتہِ منٛز آے میٖقات ووت، میٖقاتَس منٛز ووت، تَمہِ پَتَن گُنٛڈ، أمۍ کیٛاہ چھِ وَنان گُنٛڈُک احرام، ییٚلہِ اوس ییٚمہِ ساتَن احرام گَنٛڈان أتی ٲسۍ لَبیکہ پَران حٲج، پَتہٕ اوس تورٕ آلو گژھان لَبیکہ، بَندٕ بہٕ چھُس حٲضِر کیٛاہ گژھِ، کیٛازِ پوٚژھ اوس یِوان حضرت رحمانَس، حضرت رحمان اوس پٔژھِس وَنان کیٛاہ گژھی کَتہِ اَکھ، أمۍ تہِ پوٚر لا، أمۍ پوٚر لَبیک، أمِس گوٚو آلو لا لَبیکہ، بہٕ چھُس ییٚتہِ گژھٕ واپَس، ترٛیٚیہِ لَٹہِ چھُ آسان یہِ پَرُن لَبیک، ترٛیٚیہِ لَٹہِ گٔے أمِس آواز، اَتھ منٛز اوس جُوان اَکھ، أمۍ اوس پان ژوٚٹمُت خۄداے سٕنٛدِس محبتَس، یہِ اوس دیوانہٕ گوٚو، یِتھ پٲٹھۍ أزکٮ۪ن جوانَن آز چھِ بِچارٮ۪ن ریشہِ ہِنٛدۍ تہِ، قمیٖض یَزارَن تہِ، دَستارَن تہِ، یِم چھِ دیوانہٕ گٔمٕتۍ، یِمَن تویتہِ لُکَن کیٛاہ چھِ پَتہ یِمَن کیٛاہ گوٚمُت چھُ، یِمَن کُس دود چھُ سیٖنَس، یِمَن کۄس دَگ چھِ سیٖنَس، یِمَن چھِنہٕ کٕہٕنۍ دود، اَکوے دود چھُکھ، اَسہِ وٕچھون حضرت محمد، یہِ چھُنہٕ کانٛہہ أکی ما وارٕ وٕچھتَم دود نَے چھُم، دَگ کٔمِس چھَم، یہِ دَگ زانہِ نہٕ خۄدایَس وَرٲے، چھَنہٕ أشکہٕ تَبٕچ زان کیٚنٛہہ، نادان طبیٖبَس، بیٚکَل ڈاکٹر تُہۍ کٔمۍ کیو زانہِ یہِ دَگ کیٛاہ، چَنہٕ أشکہٕ تَبٕچ زان کیٚنٛہہ، نادان طبیٖبَس، تیٚلہِ کیٛاہ وَنہِ أمِس بٮ۪مارَس، دوٚپُس تیٚلہِ تَبلی تَب ییٚلی وا اَتہِ سُہ تَب دارم دیٖنا، کَلہٕ اَسہِ سارنٕے واتناو، بار بار واتناو، عیال ہَتھ واتناو، پوٚرُن لایہِ لایہِ پوٚرُن لَبیکہٕ پوٚرُن، جوانَن بوٗز، جوانَن دوٚپنَس گوس چھِ زے چھِ چھا گوٚبرا کیٛاہ سا ووٚنمَے یہِ زوٗ، ژےٚ پوٚرُتھ نہ لَبیک، پوٚرُم مہ لَبیک، ژےٚ گوٚوُے نہ واپَس لا لَبیک، گوٚبرا ژےٚ تہِ بوٗزتھ ژٕ، مےٚ تہِ بوٗز وۄنۍ، آسمانَس کُن کَرٮ۪ن چٔشمہٕ، دوٚپُس اوٚتانۍ اوس زَتہٕ مےٚ راس، یہِ ووٚتھ أمِس أمِس جوانَس ووٚتھ گوٚبرا ژےٚ بوٗزُتھ آز، مےٚ وٲتۍ 60 ؤری بوزٕنۍ، کٔژ ؤری، پرٛٮ۪تھ ؤری چھُس یِوان، ییٚتہِ چھِم گژھان لالٕے، دَپ بَبہٕ ژٕ کیٛازِ چھُکھ تیٚلہِ یِوان، بار بار چھِ سختی چھےٚ حج گَنڈَن گِنٛدنہٕ نہ چھا تَماشہِ، ییٚتہِ کیٛاہ چھُکھ ژٕ بار بار ییٖژ سختی منٛز پَنُن پان ترٛاوان، سُہ ووٚتھُس تورٕ کیٛاہ چھِ اَتھ وَنان، نہ حظ گوٚبرا ییٚلہِ ییٚتہِ دَکہٕ لَگیم پَتہٕ رَٹیم کُس، ییٚلہِ ییٚتہِ دَکہٕ لَگیم، آسمانَس کُن ترٛٲوٕن نظر، دوٚپُن اوٚتام اوس راز ژےٚ تہِ، مےٚ مہ کوٚر تھوٚمُت لُکَن نِش تہِ کوٚر تھوٚو، سُہ کیٛاہ چھِ وَنان رَسوا، وۄنۍ بوٗزُم لُکو تہِ مےٚ کیٛاہ دٔلیٖل چھِ، یی وٕچھان وٕچھان آس أچھَن اوٚش دَدراے آیَس أچھَن ہِنٛز، اَمہِ پَتَن پیوٚو ٹاس کٔرِتھ پَتھَر، چھِس دِوان مۄٹھا وۄٹھا چھِس دِوان، اوٚتام ہیٚسہٕ پھیوٗرُکھ، ہیٚسہٕ پھیوٗرُکھ،
آسمان تل دس کشنا ہاتفین آواز اے میانی بند شیٹن ورین ونمائی لا لبائی کا بچتی جگا سواپس شیٹ وری گچت چھنے سمیر ست سورا منچاما جما آلو لبائی کا اے میانی بند آزا آئی میانی رحمت جوش اسمس آزا کرمائی ازک لبائی کا چی قبول بے ازک شیٹن ورین لبائی کا چی قبول یا اللہ آز کرتا ازک ماں آخر جمع قبول یوم جمع گئی تم تے کرتا قبول آز سانیس مانگنا سجاب آز سانیس مانگنا سجاب آز بڑیس رحمت سومد وجہ آز ایتی ومد وار بڑیس مغفرت سومد وار شب قدر کس خار سومد لیلت جائز کس خار سومد آز حمد غم کاس سخیان کر سالتا مصیبت نیش نجات بات ای ہی آسی مرا صلح است هر یز جنگ نیست آ گناهگارو کلیا عبادیل لجینا اصرف و اللہ تعالیٰ شیئے اعلان کرن گناهگار تی اللہ تعالیٰ نے فرمو کلیا عبادیل لجی نیکو کارو تل سرائی مبارک تھوت آلو چا اشک سانی بندن بندن ایچو تبزید بند بندگی کرا اللہ اصر بدکارو تو میں گناہ گارا میں سن کالو بون دوں اس کیا بین ایشو سر اللہ تمہن دی ایتی ون اللہ تعالیٰ کلیا عبادی اللہ اصرفو اللہ انفسیم ایتیمو گناہ تیمو میانیو بندو یمو گناہ مز درو جو تمہن یمو گناہ مز نیکو کارا سن ساری بارک بون ایسی بدکارو تو کالو کس گناہ آلو یہ کس گو یہ بیٹی باہن ہے یہ گو حضرت رحمان یہ گو حضرت آلو کے مس کرا ہاں تیمو یمو گنہو سجن پانیس پانیس درو چھو جو تمو تیمو گنہو کیا لا تکنتو من رحمت اللہ انابران سٹیو بیٹی باون ہے میانی بجی رحمت نیش یہ ہوئی گو کنن تو باس یہ فرمو اللہ تعالی نبی پاک ان کیا فرمو شفاعتی اہل القبائر من امتی میانی شفاعت حق دار اے امید خدر وان تو امید ویدی خدر وان میانی شفاعت حق دار میانی امت بڑ گناہ گار خدا شم دپان یا ایتی مو بندو مو گناہ مز درو جود حضور چم فرماما میانی شفاعت حق دار سے میانی امت بڑ گناہ اللہ پچھ اور ہیڈ چھ رب العالمین بون چھ رحمتن لیل ایمان دون درمیان سو مکنہ سا اخر جمعہ سا جمعہ تل ویدرس مس آمود یا اللہ یہ انجا بنیر کھوئی یا اللہ ایمان کیا والا میشی سری عالم دولت آمود زار پار سے کرا ایمان یہ آرزو تیمان کرا تھا ایمان یہ مقصد تیمان کرا تھا سانین بیماران شبا سین ہم تگم کاس بات ای آشی مرا آسل ہستار گز جنگ نیس آو ہاں گناہ گارو کرد میں دک ہاں کلا کرد بچت سے اتا پانچن وقتن دمائی ولا حیل صلاة سو سکتور سلام اتا چوچ یارس زڑتا چکن میسٹ یارس زانکی از زانکی گر از گم ترا اندر دلی دل تنگ نیس تا میناچ رہی میکو وہم گمانی چکا کوئی ناچت کریمی اتا آسمان اس مرتی ایسن چرانی گونا خجمی اتا سمندر تیتن چانیا گونا ستن بری بریت ان پر ناش آخر جمعہ اکی جہم دل کی سکی آلو میانی خدای میں پانی عظمت و قسم بسر ایمی ساتن زری گونا نہ نہ خدا اوبالی منا پرسن والا کا یا اللہ یا اللہ یا اللہ آسکر مغیرت نانن تمام گنہن لکتن گنہن پڑن گنہن ایمان گنہن ایمان تعلق چسچ ایمان تعلق چانن مخلوق اور آز کرم یون نام عامال سیاہ اس گمت چا پنی رحمت سجن پا میں کر موڑی فتک نور میں کر موڑی فتک نور میں کر موڑی
روی زر دو خود بیماکن زان که در درگاه ما آمیانیا گناهگارو تلای زر روی تلت میکن وچو گمو سیت کی اشیات بچس کو وچو بیا مایدا کیت پر چوک سوپم وچو کوڈین گمو کیت پر چیس سوک تو کو وچو قرض دارم سات چی وان تم ساتان چی لرز اچان اتا نندر تے اچے وچ دسم اتا چنا چھ نہ راز ہوں سن نہ چھ راز واتا نہ چھ ہوز واتا وچو کی اشی گومت گمو سیت ات بچس وچو کیا بنایو می یہ بوت اتا چی زرد گومس اتا مدام مند ست لا تول دی زرد گومت بوت نہ کو تہ میں پنجی عظمت کو قسم منا چھن زعفرانک مشک تہ زعفرانک خوشبو تہ زعفرانک رنگ تیوت پسند یوتا امی چانی بگم کیا مصیبت کیا بیماریو سچ بچس روی زر چھ گومت میں امک زبردست میں یہ رنگ کھسا خوش کران تلا یہ تلتا از یہ رو بچ نہ زرد روی تلتا از نکون میں پنجی عظمت کو قسم باڈاوے اس پنن دشت پاک باکرے یہ بوت نور رنگی باکر رہی ہے وہ تو دور ہے وہ تو پہم یا اللہ پڑستے کرم توپ کامپلس جو آخر جمعہ تروم میں کرتو مگر وہ سس پھٹا آس اس باہم بھائی میں کمی بجھتا نہیں یہ بوت سے آتا اللہ تعالیٰ فرمان با حضرت شیخ نقشبند بخاری فرمان رحمت اللہ بازا بازا رانچ ہستی بازا مجھے پتیم کیا ہوں منٹ یہ میں آخر جمعہ کی مہربانی کرے ترا یہ اوش بے کرے زیادہ پا بس بازا بازا رانچ ہستی آ گناہگارو واپس سولا آزا چھے آخر جمعہ پتنا چھے نہیں پتا حالت کیا آس بولا بولا واپس عرش مجھے ترویتا چامت اللہ تعالیٰ آسمانی دنیا اتیشی کرا زار پار بولا واپس بولا واپس کر کافر گبر بت پرستی بازا آ گناہگارو اگر آپ کافر تو چھ بت پرست چھ یہود نصران تو چھ آتش پرست چھ بولا واپس بولا خریدار خریدار چانس مالس چانس مالس گزر چھ خریدار مے ور ات ساری دن دکا اتا گھن غفور غفار سہس بہ سنا چھ بیس صفت بولا واپس بولا مے دکان ترومت یل تلا یہ پن پھٹ یوج بولا ادا بنا تو نہیں نا ٹھانڈ منا کر رسوا دنیا مز بروٹ کن دشمن بروٹ کن دکھ یا اللہ اللہ تعالیٰ فرما این درگاہ ما درگاہ نا امیدی نیس آ گناہ گارو ابو کرما بین ابو جہل تے آو تبھی سے تمہیں دکھ ہندار رضی اللہ تعالیٰ عنا تمہیں صوب جگری بارک میس نبی سندس چچ باب سن تمس تہ لوگی نکھ اتا ابو سفیانس تہ نا لوگ نکھ مین دربار نا چھنا اور آو کان گناہ گار ملت مس یور دمس چچی گنا نیر واپس اٹھیا گس یا اللہ بہ کریم پارس تو پیس تو کم تو چھم گڑ اللہ تعالیٰ سے اور فرما ست بار اگر تو بشکن بازا اگر اکہ لٹہ کور تو پہ پھٹروت قسم پنہ عظمت توتہ خریدار توتہ خریدار تلا ست کر تمہیں آلو ث کر تمہیں لا الہ يا رب البيت العتيق
آتك رقابنا ورقاب آبائنا وأمهاتنا وإخواننا وأولادنا من النار أي آزاد غرك خداي سوين غردن كر آزاد ولس ماجز غردن آزاد بنين باينز غردن أهل عيالج غردن آزاد أشناوانز غردن أز ناري جهنم أز ناري جهنم أز ناري جهنم أز ناري جهنم يا الله يمشي بيتمي غيري وين Ki patim ki minute almış. Ya Allah o neydi namahi geçene yedi neydi. Amin. Ya Allah yine bu tahta avraslak ya baddua kur Hazret Resulü Akram'a. İmiz Mahi Ramzan av da Mahi Ramzan dray da günah ruj istedik. Biz az beyi akzar parı kanalatı akur cümhaz ver. Ya Allah kim o badbakta niş dizeşen necat. Demi baddua niş aşen necat. Sönis ayağlık sen necat. Senin avladın din necat. Hoşunavın din necat. Purumatas najat askar purumatas bor mafir askar purumatas bor ma onun madad kar ata ya allah im cheri chuks alo alo diwan ya allah ashan daga bona alwi jun magar che chai sari pata ji man kya che zur im che bebast bekas ya allah ashir kahi ya allah cheri chuks alo alo diwan bas ya allah gunagar cham Roysiya çam çi pat pat men chok ya allah ye ummat ch allah ne ko karan go maslahal ya allah ti ti fakir to mublis to nada ya allah karz karz dar ch am ch pada ch man dab tan thi mat bom shre wata ashda palawan baba mi tu ti thi mu ko jal jamaat ch jawab ya sa ya sa darbar bas ch pan file trayit ye darkhast trayit ya allah gunagar cham بڑ پامنس گناہگار چھ آمین روشیا چھ آمین بدکار چھ آمین عبدار چھ آمین خطا کار چھ آمین بیمار چھ آمین قرض دار چھ آمین مصیبت او رٹمت یا اللہ حکیم چھ آمین یا اللہ پریشانی او سور کرمت یا اللہ سمج مچ مجنس نوٹ کنت یا اللہ پتھر پیوم چھ آمین لچھ لاریوم چھ آمین Ya Allah çavarışını kuyun darbar, tamam darbar o cam lagayım tak ta dak. Ya Allah o cam ak darbar yuçon. Akır cuma cuma ya Ramzan cuma cuma şunu cuma ak bir cuma tol vidaç. Ya Allah yeti yeti dak lagayım teri kya baya. Ya Allah bak yo sani o sığıt kya tulay. Ya Allah cam nazara vazra. Namaz ayam ne hesab ke. Rozan tam ne hesab ke. Tilavet tam ne hesab ke. رات بک تیری کیا جی سی دچا پورن نظر گاس کیا قیادت کیا گچی آسن یا اللہ می پے در سورہ نساء سس آئے پاکس پٹ نظر یا اللہ چے فرماوت یلی اسم گنان مز اسنا درو دیوا یہ پن امت پت گچی یمن احساس اس کڑی گنا پتہ اسن تونجس خدمت اقدس اس مز یوان اے میانی حبیب تو یا جس پتہ سپورش کرا بسنس مغفرت کیت پی می ایکس پٹ نظر بادشاہ از کرم چشم نگاہ دار یا اللہ رحمت اکھ نظر کس رحمتا کرتا ماز عطا اخر جمعہ یوسف پوشا دنیا یوسف پوشا بڑیوان یوسف پوشا یوسف پوشا مرنے ویز یوسف پوشا قبر مز یوس رحمت پوشم میدان معاشر مز یوس پوشم پولیس راتس پہ یوس میں واتنا یا رحمت چنس جنت کسی رحمتا کرتا ماز کسی رحمتا کرتا کسی رحمتا کرتا کسی رحمتا کرتا بادشاہ از کرم چشم نگاہ اللہ تعالیٰ فرمانتا ہے یہاں جو سٹھا تھس گتس بنا آتا ہے کسی آسو سوچیا کیا یا اللہ آتا سو چھنی آمتا سی بنے دراسی نہیں میں دب گھڑ کے مجھے بس سوچی چشت وڑ پاہمت سورہ نساز مس یا اللہ مجین کو تھوا تھا مجین تچ زاکی اقدس محمد مصطفیٰ تچ زاکی اقدس بکت واتا ہے مجین مجید کجی کجی تیل چاہ میں مرنے یا اللہ اگر نے ذات اقدس مگر نامی اقدس ملیو چون رسول عربی پشت پن
اگر کٲنٛسہِ چھُ بیٚیہِ کانٛہہ پیٖر صٲب ویٖر صٲب سُہ نی دِ ییٚتہِ سُہ مہٕ دِیِو یالہٕ ییٚتہِ چھُو اَکوے بَس چون رسول عربی یا اللہ گۄناہگار چھُس بوٚڑُے قصوٗر وار تہِ چھُس بوٚڑُے نابکار تہِ چھُس بوٚڑُے نافرمان تہِ چھُس بوٚڑُے حاجت منٛد تہِ چھُس بوٚڑُے حاجتن سٲری وٕنکیٚنس دوٚپُس یا اللہ بہٕ دَپم چھُ یا سۭتۍ کیٛاہ یا اللہ سۭتۍ خٲلی چھُس نہٕ آمُت وسیٖلہٕ در تہِ چھُم بوٚڑ وسیٖلہٕ در تہِ چھُم چوٗر سوٗلے عربی یا اللہ ییٚلہِ یہِ وٕنکیٚنَس آسہِ سارنٕے مغفرت کَرکھ ییٚمۍ یہِ مونٛگ تٔمِس تیٖژ ہن دِکھ یا اللہ بہٕ کٲلکیتھ گژھِ یہِ گژھِ شامَس گژھِ ڈیری حضرت رسول اکرم تَتہِ دَپ ٹوٗرِسٹ سینٹر تِمن لۄکٹٮ۪ن بَڑٮ۪ن أنٛدرِ نیبرٕ ہیٚرِ بۄنہٕ کوٚر اللہ تعالیٰ ہن سارنٕے آز حلم بٔرِتھ اللہ یِتھُے یہِ بوزی محمد مُصطفیٰ میانٮ۪ن گۄناہگار ٲخری زمان کٮ۪ن گۄناہگارن کوٚر اللہ تعالیٰ ہن یوٗت کرم یا اللہ خۄش گژھِ حضرت محمد پنُن نبی خۄش کرنہٕ خٲطرٕ کر تہٕ اسہِ سارنٕے یتھ سٲنِس منٛگنس حِجاب سٲنِس منٛگنس حِجاب ییٚمِس یہِ حاجت تٔمِس کرتھ ییٚمِس یہِ مقصد تٔمِس کرتھ سٲنۍ حمد غم کاس سختین سالتاس مُصیٖبتو نِش نجات پریشٲنیو نِش نجات ماہِ رمضان تھاوُن اسہِ نِش رٲضی ماہِ رمضان تھاوُن اسہِ نِش رٲضی قرآن تھاوُن اسہِ نِش رٲضی یِہنٛدِس شِفاعتس کر وۄمیدوار یِہنٛدِس اعلیٰ یِہنٛدِس رحمہٕ کرمس کر وۄمید یِہنٛدِس کٲمِل خٲرس کر وۄمیدوار اعلیٰ پنٕنۍ ناراضگی کر دوٗر پنٕنۍ معرفتُک کر نوٗر حضرت رسول اکرم عشق محبت کر عطا یِہنٛدِس شِفاعتس کر وۄمیدوار حوضِ کوثرٕچ تریش کرنس سٲنِس عیالس رحم سانٮ۪ن اولادن رحم پوٗرٕ اُمتس رحم پوٗرٕ اُمتس رحم بٲتِل کرُن نیست نابوٗد ظٲلِم کرُکھ نیست نا مظلوٗمن کر پنُن مدد پنُن فضل کر عطا پنُن کرم کر عطا پتھر پیومُت اُمت تُلُن تھوٚو بیکس اُمتس کر دس سٲری چھِ منٛگان کِتھ پٲٹھۍ چھِ یِم بیٚچھِ وٕنہِ آمٕتۍ اللہ ژےٚ ووٚنُتھ پنٕنِس نبی یس سُنٛد محمد سایلہ فلا تنہر سٲیِل آسہِ یِوان دکہٕ لگیس نہٕ نبی رحمت یہِ دربار منٛز ہے حضرت محمدس ییٚلہِ نبی یس ووٚنُتھ دکہٕ دیٖژٕس تہٕ ہے نبی سٕنٛدِ خۄدایہِ سُنٛد ژٕ کِتھ پٲٹھۍ دِکھ اسہِ دکہٕ یلا زارٕ پار چھِ یہِ کران آسہِ نہ یتھ منٛز کانٛہہ پتھر پیوٚم کانٛہہ بے بسا کانٛہہ بے قسا کانٛہہ سُہ ییٚمِس تعلُق آسہِ ژےٚ سۭتۍ یا اللہ ییٚمِس ماہِ رمضان آسن رٲضی گٔمٕژ یا اللہ یِم روزٕ آسن قبوٗل گٔمٕژ یا اللہ اَتھٕ دٲری چھی لۄکٕٹۍ تہِ بٔڑۍ تہِ اللہ ژےٚ فرمووُت نہ ییٚلہِ موج سفیٖد چھُ مےٚ منٛگہٕ منٛگہٕ کران ملکو مےٚ گژھان شرم بہٕ کَڑٕ نہ پنٛنہِ دربارس منٛز أسۍ ما گٔیے کٲنٛسہِ نِش أسۍ ما گٔیے مُلکہٕ مالہٕ والٮ۪ن نِش اَسہِ کیٛاہ تِمن أسۍ آیی دوران دوران چٲنسٕے دربارس منٛز یا اللہ ژےٚ فرمووُت ییٚمہِ ساتہٕ موج سفیٖد چھُ مٹھٕ دٲرِتھ منٛگان مےٚ چھُ حیا گژھان بہٕ کَڑٕ نہٕ خٲلی یا اللہ یَتھ منٛز چھِ یہِ موج سفیٖد تہِ واریاہ یا اللہ ژےٚ چھِ یَتھ منٛز فٲصلہٕ جوٲنۍ درجوٲنی توبہٕ کردم شیوَیو پٲغمبٔری یا اللہ یَتھ منٛز چھِ جوان تہِ بِہِتھ اللہ یَتھ منٛز چھُ موج صوم بَچہِ تہِ بِہِتھ یِمن موج صوم بَچن چھَنہٕ پَتہ گۄناہ کیٛاہ گوٚو یا اللہ یَتھ منٛز چھِ تِم تہِ بِہِتھ یِمن سیٖنن منٛز تٕرٛہ سِپارٕ قۄرانہِ مجیٖد چھِ پرٛنٛٹ کٔرۍ أسۍ چھِ واریاہ وقُس اَنونے وۄنۍ چھِ زَن آ بیکس أنِنہِ کسا آ پتھر پیمٕتۍ أنِنہِ خۄدایا آ دَکہٕ زَدن أنِنہِ خۄدایا آ بیمارن أنِنہِ خۄدایا أسۍ کوٚتُے گژھو ژےٚ وَرٲے اَسہِ کُسو دِی ژےٚ اَسہِ کُسو رَٹی ژےٚ وَرٲے Thank you.
اللهم سلمنا لرمضان وسلمه لنا وسلمه منا اللهم سلمنا لرمضان سلمه لنا وسلمه منا يا مقلب القلوب والأبصار يا خالق الليل والنهار نير قلوبنا بنور معرفتك نير قلوبنا بنور معرفتك اللهم إنك عفو تحب العفو فاعف عنا اللهم إنك عفو تحب العفو فاعف عنا يا أرحم الراحمين حضرت امام جزری فرماوا رحمت اللہ اگر یسان آسک مینس دوس گس ونی اجابت گسن ات گس نری ون ون تیل آلو دیوان یا رب محمد تیل آلو ہور عرصس پہ واتا اچن حضور نائی بارک اللہ تعالیٰ فرما ملکن ملکو یہ کتا پہ آو نبی پاک سن یا لیبریٹوری سینٹر مشید مز تم آلو دیوان ہے یہ کرو دوان دوان اجابت حضورات چم حضورات گھم نت حضور صاحب تم نا چم پگہ جواب دن لہٰذا بوجھو یہ منا گھس نبی سند سمتس کھان گراج کھا مصیبت یون کی اگر آسان یسان نا ون گھس اجابت دپس یا ربی محمد یا ربی یا اللہ سنس منگنس اجابت سنس منگنس اجابت وی رمضان کس رحمتس ومید مغفرتس ومیدوار آزادی ومیدوار شب قدر کس خیرس ومیدوار یمن نیکو کارن آز تان یت رمضانس مز خیر عطا کورک آز کر اس بچھ سوری ساتا سوری خیر کراتا سوری خیر کراتا تمام شر نش نجات زمین آسمان کے شر نش مسلمان جس لیمانس مالس جانس عزتس آب روس کر رچ پن مدد کر عطا پن فضل کر عطا ات دوری واریا چھ نکام ون تی کیا کیا یہ کیسا یمن آرزو تمنا ات دوری چھ تلا اہندس منگنس اجاب اہندس منگنس اجاب اہندس منگنس اجاب بزرگو دوستو پتہ میں گری پتہ من گرین کر سخ محنت پھر سہ مزور کر پوتس پتہ تو دہس آسان کایان پتہ پتم دون ترین گنٹن پہ نئی گسان پہ گسان مالک تہ خوش دا ترے ہر وال قمیض یزار قمیض یزار دن ہتھ مان رکھ روپیے با روپیے پنژہ امن دس گر تو بزرگ پتم دہن کرو ہم آرام دعا اگر کسی ماہ رمضان گو قبول فرماما محبوب صبحانی بہ گسا تمس رحمت اللہ علیہ بہ کرا تمس مبارک شی آز عید خود بد دعا نش بچنے خطر ہم پتم گری کوتان چھو صبح کس عید نماز تان بلکہ عید نماز پڑھت تھی توتان اللہ پانچ قسم اللہ تعالیٰ ہاں خیر اک کرو ان دہن محنت زیادہ کھت زیادہ کرو قرآنس کن توجہ زیادہ کھت زیادہ بہمو مسجد مز اگر نہیں اس تیل بہمو گری تلاوت کرنے فضول کت کرو نی کہین ٹھیک ہے یہ کرنے ضائع وہ دینا بھی جانتا اور لینا بھی جانتا اللہ تعالیٰ کرن سنس حالس پہ رہا وچو حالات وچو حالات وچان ونکس نماز پڑھن وچو حالات کم عمر کتہ مصیبتوں تو پریشانی وچ آو لگم لہٰذا کرو ودا زار پر تاکہ پور پور دنیا مز گھ امن امان چن سکون مل دنیا ٹھیک ہے اچھا اخ بیجی کر کے شب قدر ان شاء اللہ تو دہ بجے پگہ پگہ چلو پگہ دہ بجے عشا پڑھو ان شاء اللہ دہ بجے ختم کلام اللہ گھس پگہ ان شاء اللہ کرو پگہ قرآن کریم کامل تو ختم کلام اللہ گھس پگہ کس بجے دہ بجے آ نماز ٹھیک ہے مگر یون مہربانی کر شور گھنا آسن اگر شور شور آس کر یور یو شور سی گئی پتہ شبہ قدر تعین گو ختم ودا ودا یزو پن عمل ہتھ تھے ام ساتن پن بر عملن مان بر عملن پہ مین نظر پی تو سہ کھے کت سہ کھے اصل تو مخل لہذا یہ پتم شاپ وہ اللہ تعالیٰ قشر پہ گیا تسلی یا اللہ ون کت فقیرس کر گئی آئے یڈ بل تیل آئی شب قدرس من تم دہ تھوائے بی کی نہ پرواہ شب قدرس مزہ بہ والن تم دہ جبریل امین تہ بہ والک ملک تم سہ ون رزرو مے تھومت
سوالن بہ کل کہ ژٕ ما بامبر ژےٚ بہ چھُس چونُے مگر ژٕ روز تَتہِ میون ژٕ ما تاس تور یور گژھان مےٚ حظ چھُ گژھان مُشکِل ییٚمہِ ساتہٕ بہٕ اللہ صلی اللہ صٲب وَنان ژٕ چھُم نہٕ یِوٲنی مےٚ حظ چھُ مُشکِل بہٕ کٔمِس وَنہٕ پَنُن حال مےٚ کیاہ کوٚرُتھ ژٕ ژےٚ کیاہ کوٚرُتھ مےٚ پانٛژھ سَتھ مِنَٹ گژھن تَتھ دیٖزیو معٲفی حظ یہِ چھُ جوان بٮ۪مار شِفا حٲدرٕ موٚنٛگمُت بیٚیہِ چھِ أمِس وٲلدٕ تہِ بیٚمار مطلب کٔمِس بٮ۪مارَس بٮ۪مارَن دِ شِک چھِ وَتھ ژٕ ڈاکٹر تہِ محتاج ژے کُن بٮ۪مٲرۍ تہِ محتاج ژے کُن یا اللہ دَوا چھِ ژے کُن محتاج بٮ۪مار تہِ ژے کُن ژٕ نہٕ کٲنٛسہِ ہُنٛد محتاج ہے ہے میرے چھوٹے یِمَن بَچَن ہِنٛدِ خٲطرٕ مٲلِس ماجہِ یا اللہ یِمو یہِ سوٗزمُت چھُنا مسجِد پاکَس یا اللہ یہِ کَرُکھ قبوٗل یا اللہ یِہِنٛدِس مٲلِس ماجہِ کَر پَنُن فصل یا اللہ یِمَن بَچَن کَر صحتہٕ کٔر یا اللہ یِہِنٛدۍ دِل کَر مان کَر پوٗرٕ اچھا یا اللہ یِمَن بٮ۪مارَن تہِ بخش شُفا یَتھ ہَفتَس چھِ کیٚنٛہہ گُزریمٕتۍ ییٚمِس کُس تام گُزریومُت سُہ ہیٚچھِ بہٕ تہٕ لِہٰذا پنٛنٮ۪ن ہِنٛدِ خٲطرٕ ٲشناونہٕ ہِنٛدِ خٲطرٕ پوٗرٕ اُمت کہِ خٲطرٕ یِمَن نہٕ کانٛہہ فاتحہ خٲطرٕ چھُ کانٛہہ